برداش ییٚلہِ گۄڈٕ۔ مےٚ دوٚپ، ییٚلہِ نہٕ چٲنِس نیٚچوِس وُنہِ اجازت میوٗل تہٕ مےٚ کَتہِ میلہِ؟ دوٚپنَس، میون نیٚچوٗ تہٕ ژٕ چھُکھا برابر؟ میون نیٚچوٗ تہٕ امام حسن گژھا برابر؟ یہِ کُس فرماوان؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ کُس سُہ توحید پرست بنیو خاص ٲخر زمانس اندر؟ صحابی، لہذا سانہِ خٲطرٕ صحابی تہِ، سانہِ خٲطرٕ اہلِ بیت تہِ۔ اگر وۄنۍ دپو صحابی یوت چھُ سانہِ خٲطرٕ ضروٗری، تیٚلہِ چھِ تِم ناصبی، تیٚلہِ چھِ تِم ناصبی یِم صرف صحابی صحابی کرن، اہلِ بیتن دیُن نہٕ پنُن مقام کینٛہہ۔ یِم وۄنۍ صرف اہلِ بیت، اہلِ بیت، اہلِ بیت کرن، یِہُنٛدُے محبت کرن بیان۔ صحابین چھِ تھاوان عداوت، تِم چھِ رافضی۔ لہذا نہ مہٕ بٔنِو ناصبی، نہ مہٕ بٔنِو رافضی، أسۍ چھِ اہل السنہ والجماعہ۔ اہل السنہ والجماعہ چھُ اعتدالس پٮ۪ٹھ۔ اعتدال یتھ منٛز صحابن پنُن مقام، یتھ منٛز اہلِ بیتن پنُن مقام۔ صحابیو کوٚر محبت اہلِ بیتن سۭتۍ۔ امام حسن رضی اللہ تعالیٰ عنہ، یہِ گوٚو اکہِ دۄہ حضرت عمر رضی اللہ تعالیٰ سٕنٛدِ دربارس اندر، ییٚمہِ ساتہٕ بادشاہ اوس، ییٚمہِ ساتہٕ خلافتس پٮ۪ٹھ اوس۔ کُس محبت چھُو تۄہہِ کران اہلِ بیتن سۭتۍ؟ کتھ چھُو پننِس پانس دعویٰ کران أسۍ چھِ مومن؟ قسم بہ خدا، یُس اہلِ بیت چھُ، اہلِ بیت چھُ ایمانُک حصہٕ، ایمانُک جُز۔ اگر اتھ معاملس اندر گُستٲخی گٔیوٕ نا، سورُے ہا گٔیوٕ ضایع۔ اگر تۄہہِ سجدٕ کران کران ڈٮ۪کس داغ تہِ توٚرمُت آسہِ سجدٕ کرنہٕ سۭتۍ، مگر اہلِ بیتن برابر اگر أکِس ذرس برابر عداوت اوس، سورُے چھُ ختم، سورُے چھُ ضایع۔ امام حسن رضی اللہ تعالیٰ عنہ گوٚو بادشاہس نِش۔ بادشاہ کُس؟ حضرت عمر فاروق اعظم، ییٚتہِ عدل تہٕ انصاف اوس قٲیِم۔ أمِس نِش ییٚلہِ گوٚو، کیٛاہ تام حاجت اوس، مگر اَتہِ چھِ بیٖڑ، اَتہِ چھِ لٲن لٔگِتھ، اَتہِ چھُنہٕ عبداللہ ابن عمرس تہِ اجازت میلان کِہیٖنۍ۔ اَمہِ دۄہ نا، یعنی ابن عمر چھُ کٔمۍ سُنٛد نیٚچوٗ؟ فاروق اعظمس پنُن نیٚچوٗ۔ أمِس تہِ چھَنہٕ وٲرۍ یِوان۔ امام حسن درٛاو وۄنۍ سیوٚدُے واپس، دوٚپُن، ییٚلہِ وۄنۍ گۄڈٕ أمِس یی وٲرۍ، أہٕنٛدِس نیٚچوِس، پتہٕ وٕچھو۔ واپس درٛاو، فرماوان، فاروق اعظمس لٔج اطلاع، أمۍ تھوٚو دربار أتی، أمۍ تھوٚو سورُے أتی۔ یہِ گوٚو امام حسن رضی اللہ تعالیٰ عنہ، حسینس نہٕ کینٛہہ، حضرت حسن، یُس بوٚڑ بوے اوس کٔمِس؟ امام حسین رضی اللہ۔ یہِ گوٚو أمِس، أمۍ تھوٚو سورُے دربار أتی، سٲری معاملات أتی۔ فرمان، یہِ گوٚو واپس، یہِ گوٚو امام حسن رضی اللہ عنہ گرٕ۔ فرمونس، امام حسن، مےٚ وَن دٔلیٖل کیٛاہ؟ ژٕ کیٛازِ آو جلدی واپس؟ مےٚ میوٗل ژیٖرۍ پہم اطلاع، کٔمۍ تام دیُتُم اطلاع، امام حسن اوسُے پیاران ییٚتہِ۔ دوٚپنَس، باے اوس، مگر دربارٕکۍ چھِ معاملات، بادشاہتٕکۍ چھِ معاملات، بہٕ چھُس نہٕ ناراض، پرواے چھُنہٕ کینٛہہ، ژےٚ اوسُے نہٕ وٕنکٮ۪ن ٹایم کینٛہہ مےٚ مِلنَس۔ مےٚ میوٗل نہٕ اجازت وٕنہِ اندر اژنس کینٛہہ، پرواے چھُنہٕ کینٛہہ، بہٕ کرٕ برداش۔ ییٚلہِ گۄڈٕ مےٚ دوٚپ، ییٚلہِ نہٕ چٲنِس نیٚچوِس وُنہِ اجازت میوٗل تہٕ مےٚ کَتہِ میلہِ؟ دوٚپنَس، میون نیٚچوٗ تہٕ ژٕ چھُکھا برابر؟ میون نیٚچوٗ تہٕ امام حسن گژھا برابر؟ یہِ کُس فرماوان؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ کُس سُہ توحید پرست بنیو خاص ٲخر زمانس اندر؟ ژٕ چھُکھ صحابی کران یِمن اہلِ بیتن نِش الگ، اہلِ بیت کران صحابن نِش الگ۔ تیُتھ کال چھے نہٕ نجات، لبکھ نہٕ نجات کینٛہہ، یوٗت کال نہٕ اہل السنہ والجماعتس پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزان۔ سُہ چھُ وَنان پتہٕ، بس، سُہ چھُ اہل السنہ والجماعہ، مگر سُہ گوٚو نہٕ زبٲنۍ زبٲنۍ وَنُن، یوٗت کال نہٕ دِلس اندر ژےٚ پتہ آسہِ اہل السنہ والجماعہ ہے کیا۔ تہٕ بہرحال میانیو عزیٖزو، دوٚپنَس، أزکہِ پٮ۪ٹھ تھاوان میون عرض تھاوان أزکہِ پٮ۪ٹھ یاد، اے امام حسن۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ییٚلہِ تہِ کُنہِ ساتہٕ تۄہہِ تکلیف ٲسِو کران میٲنِس دربارس تام واتنس، خبر کۄس ڈیلیگیشن تہِ کون آسہِ، خبر کۄس میٖٹِنٛگ تہِ کون آسہِ، تۄہہِ حض چھُو بلا اجازت اژُن۔ کٔمِس؟ امام۔ یہِ حض چھُ صحابی ہو کر اہلِ بیتن ہُنٛد تعظیٖم صحابن۔ یہِ چھُ مقام اہلِ بیتن ہُنٛد۔ تہٕ بہرحال میانیو عزیٖزو، یہِ پیوٚو مےٚ أتھۍ کتھِ پٮ۪ٹھ، نتہٕ اوس نہٕ مےٚ از کٕہٕنۍ تہِ ارادٕ۔ مےٚ دوٚپ، تۄہہِ گوٚو واریاہ کال بوزان، اتھ پٮ۪ٹھ کرٕ ہا بہٕ تھوڑا بہت، مگر چوٗنٛکہِ امہِ آیہِ کرٕ ہا نہٕ بہٕ کینٛہہ، مگر چوٗنٛکہِ یہِ چھُ وقتٕچ اہم ضروٗرت، یہِ چھُ وقتٕچ اہم ضروٗرت۔ نمازِ ہُنٛد موضوع تہِ ہٮ۪کو تُلِتھ، ذِکرِ ہُنٛد موضوع تہِ ہٮ۪کو، رمضانُک موضوع تہِ ہٮ۪کو پنٕنٮ۪ن پنٕنٮ۪ن وقتن پٮ۪ٹھ تُلِتھ، مگر یُس یہِ معاملہٕ چھُ، اَمِچ چھِ پہچان، اَمِچ چھِ نِشاندہی پانے گژھان۔ مگر بیٚیہِ تھٲیِو بیٛاکھ کَتھ یاد، یہِ کیٛازِ أتھۍ محرم الحرامسٕے منٛز یِم پَنُن بُتھ ہاوان؟ تۄہہِ چھو پَتہ یہِ کیٛاہ کرامت چھےٚ؟ یہِ چھو کرامت اَکھ، یہِ تھٲیزیو یاد۔ چاہے میں رہوں یا نہ رہوں، مگر میٛٲنۍ کَتھ تھٲیزیو یاد۔ یہِ کیٛازِ یِمنٕے دۄہَن پٮ۪ٹھ یِہِنٛزِ خباثت نٔنۍ گژھان؟ تۄہہِ چھو پَتہ، زانٛہہ چھُوا سَنیمُت یَتھ دٔلیٖل کیٛاہ چھےٚ؟ بوٗزِو دٔلیٖل کیٛاہ چھےٚ۔ یِتھ پٲٹھۍ امام حسینن یِمن 10 دۄہن منٛز 10 محرم الحرام کہِ دۄہ حقس تہٕ بٲطلس دیُت نا نوٚن کٔڑِتھ، حق کیٛاہ چھُ، بٲطل کیٛاہ چھُ، از تہِ چھُ نیران نوٚن، حق کیٛاہ چھُ تہٕ بٲطل کیٛاہ چھُ۔ یہِ چھو کرامت وُنہِ تہِ جٲری کربلہٕچ۔ اعلانیہ چھُس بہٕ یہِ کتھ ونان۔ توے چھِ یِمنٕے 10 محرم الحرام کٮ۪ن یِمنٕے 10 دۄہن اندر یِہنٛز یہِ خباثت نٔنۍ گژھان۔ تیُتھ کال چھِ أسۍ دَپان، ہُہ تہِ چھُ نٮ۪ماز، یہِ تہِ چھُ نٮ۪ماز، ہُہ تہِ چھُ ذِکر کران، ہُہ تہِ چھُ واز پران، یہِ تہِ چھُ واز پران۔ مگر آز چھُ فِکرِ تران، اصل دِلس اندر کٔمِس چھُ اہلِ بیتن ہُنٛد محبت، کٔمِس چھُنہٕ اہلِ بیتن ہُنٛد محبت۔ تۄہہِ چھُوا کتھ فِکرِ تران؟ لہذا میانیو عزیٖزو، غم بٔرۍزیو نہٕ کینٛہہ، پریشان گٔژھزیو نہٕ کینٛہہ۔ أسۍ یتھ وتہِ پٮ۪ٹھ چھِ اہل سنہ والجماعہ، ییٚتٮ۪ن صحابن چھُ پنُن مقام، اہلِ بیتن چھُ پنُن مقام۔ تہٕ بہرحال واریاہ کینٛہہ اوس ونُن اتھ معاملس اندر، مگر ٹایم گوٚو واریاہ ژیر۔ اللہ تعالیٰ بوٗزِن، اَسہِ دِیِن حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ صلی اللہ علیک یا